امام بدعتی آسہِ، کیٛاہ آسہِ؟ بدعتُک ارتکاب آسہِ کران۔ مثلاً یِہوٚے کانٛہہ آسہِ، یہِ آسہِ اللہ تعالیٰ ہَس منٛگان، "رۄبا، مےٚ موٚنٛگمَے نبی سٕنٛدِ واسطہٕ۔" یہِ چھُ بدعت۔ تِکیٛازِ یہِ ہیٚچھ نہٕ اَسہِ نبی کریٖمن کِہیٖنۍ۔ أمِس اِنسانَس پَتہٕ اگر یہِ اِنسان بدعت آسہِ کران اور اَمیُک پرچار آسہِ نہٕ کران، أمِس پَتہٕ یی نٮ۪ماز۔ مگر اگر یہِ بدعت آسہِ کران، بیٚیہِ آسہِ اَمیُک پرچار تہِ کران، لُکن تہِ آسہِ وَنان حظ، تیٚلہِ یی نہٕ أمِس پَتہٕ نٮ۪ماز کِہیٖنۍ۔ وۄنۍ روٗد سوال شرک تہٕ مُشرک، یہِ چھِنہ زٕ لفظ۔ أمۍ کوٚر آلو کٲنٛسہِ، بقولہم، یِم چھِ دَپان، ییٚمِس ہسا بَنیو یہِ مُشرک۔ شرک کَتھ چھِ وَنان؟ بیٚیہِ کٲنٛسہِ ہٕنٛز عبادت کَرٕنۍ۔ تی یا؟ خۄدایَس بغٲر بیٚیہِ کٲنٛسہِ ہٕنٛز عبادت، عابد تہٕ معبوٗد۔ شرک تہٕ مُشرک۔ یِم زٕ بیدار گژھن، بہت اہم نقطہ لے لیں گے۔ اس منٹوں میں بات کر رہا ہوں۔ قرآنٕکۍ الفاظ بوٗزِو وۄنۍ کیٛاہ وَنان رۄب۔ دَپان رۄب، "انکم وما تعبدون حصب جہنم۔" تُہۍ، بیٚیہِ یِہِنٛز تُہۍ عبادت چھِو کران، حصب جہنم، دۄشوَے جہنمٕچ لٔکٕر۔ تھوڑا دیٖزیو مےٚ توجہ۔ نوجوان اگر کَتھ یی سمجھ، بہت اہم بات دے رہا ہوں۔ قرآنُک، مےٚ دیُت قرآنُک حوالہٕ۔ رۄب دَپان تُہۍ یِم غٲرِ خۄدایَن عبادت کرن، وما تعبدون، بیٚیہِ تِم یِہِنٛز تُہۍ کٔرِو۔ اگر اَسہِ کریٛاے معاذ اللہ، اَسہِ گٔے غلطی، ٹھیٖک، مگر رۄب دَپان یِہِنٛز تُہۍ کٔرِو، حصب جہنم، دونوں کو میں جہنم میں ڈال دوں گا۔ اب آپ سے سوال ہے۔ سبحان اللہ۔ نہیں، پورا مجمع ذرا بیداری سے سبحان اللہ بولیے۔ اب سارے مجمع کو میرا سوال ہے، اگر بقولی یِم ABC جو بھی ہے، اگر یِم ونان چھِ تُہۍ ہسا چھِو غٲرِ خۄدایس آلو کران، تُہۍ گٔیوٕ مُشرِک، ٹھیٖک؟ اگر اِہِنٛدِس بُنیادس وننس پٮ۪ٹھ أسۍ مُشرِک آسنٕکۍ سببہٕ معاذ اللہ جہنمی، مگر رۄب دَپان یِمن تُہۍ آلو تہِ چھِو کران۔ نہیں، نہیں سمجھے شاید، نہیں سمجھے، مجھے جواب دینا پڑے گا اور آپ لوگوں کو ان سے جواب لینا بھی پڑے گا۔ ہوائی لگائی فتویٰ کا نہیں چلے گی بات۔ بات کرنا پڑے گا، قرآن کی روح سے بات کرنا پڑے گا۔ رۄب دَپان یِم آلو کرن خۄدایس بغٲر، بیٚیہِ یِمن کرن۔ مےٚ دوٚپ، میانہِ خۄدایا، أسۍ چھِ نبیَس آلو کران۔ ہاے، ہاے، ہاے۔ ہم نبی کے، ہم نبی کے، ہم غوث کے، ہم اعلیٰ حضرت کے۔ اب بتاؤ پڑھے لکھے نوجوانوں، بولو۔ اوے چھُ بار بار دپان، مہ بوٗزِو یہِ واز۔ ایمان خطرے میں جائے گا۔ آپ لوگوں کو اجازت نہیں ہے، ہم سن سکتے ہیں، ہم سن سکتے ہیں، ہم ان کی کتاب بھی پڑھ سکتے ہیں، لیکن ہم ان کی کتاب اس لیے نہیں پڑھتے کہ کہیں اس نے صحیح مت بولا ہے، ہم اس لیے پڑھتے ہیں کہ دیکھتے ہیں کہاں اس نے خیانت کر ڈالی ہے۔ لیکن آپ کو کیسے پتا چلے گا انہوں نے خیانت کی ہے، دیانتداری کی ہے؟ کچھ پتا نہیں چلے گا، کیونکہ آپ کو اپنے مسلک کا علم نہیں ہے۔ تۄہہِ چھُ صرف حُکُم پننٮ۪ن علماہن ہٕنٛز کِتاب، پننٮ۪ن علماہن ہُنٛد واز۔ مےٚ کُن چھِوا سٲری؟ کَمہِ موٗجوٗب؟ تاکہِ تُہُنٛد ایمان روزِ محفوٗظ۔ ادروائز گژھِ ایمان خراب، عقیٖد گژھِ خراب، تعلق مۄکلہِ، نظریات بگڑن، ہماری رسی معاذ اللہ شیطان کے ہاتھ میں آ جائے گی، اور جو شیطان چاہتا ہے وہ اپنے مقصد میں کامیاب ہو جائے گا۔ دیوا بھائی میں جواب؟ کٔژ جہنمس؟ کُس کُس؟ عبادت کرن وول تہٕ یِمن عبادت کرنٕے۔ أمۍ سٕنٛز کرِ۔ یِہنٛدِ حساب آلو کرن وول تہِ۔ حالانکہ ییٚتھس اللہ تعالیٰ فرماوان تدعون، ہر جایہِ چھُنہٕ تدعون مراد آلو کرُن کینٛہہ۔ اکثر چھُ ییٚتھس تدعون، یدعون، رب العالمین دپان وہاں عبادت مراد ہے۔ تہٕ رب العالمین کیٛاہ وۄنۍ ونان؟ تُہۍ یِم عبادت غٲرن ہٕنٛز کرن، بیٚیہِ تِم یِہٕنٛز تُہۍ عبادت کٔرِو۔ میرا سوال ہے تمام تم لوگوں سے بھی اور آپ کے ذریعے سے ان کو بھی سوال میں کر رہا ہوں۔ یِم دپان یِم غٲرِ خدایس سجدٕ کرن، دعا آلو کرن، آلو کرن، ندا کرن، بلاوا کرن، مدد منگن، مشرک ہے۔ مگر قرآن مجید دپان مشرک یوت گژھِ نہٕ جہنمس کینٛہہ، ییٚمِس یہِ آلو کرِ، ییٚمہِ سٕنٛز یہِ عبادت کرِ، وہ بھی میں جہنم میں ڈال دوں گا۔ میں سوال کرنا چاہتا ہوں، سمجھ میں بات تو آ گئی ہے، بلانے والا بھی جہنم میں، جسے بلائے گا وہ بھی جہنم میں، شرک کرنے والا بھی، اور جس کو مشرک شریک بنائے گا وہ بھی جہنم میں، غیر خدا کی عبادت کرنے والا بھی جہنمی ہے، اور جس کی اللہ کے سوا عبادت کرے گا وہ بھی۔ لیکن سوال میرا، قرض رہے گا لوگو، ہم تو نبی کو بلاتے ہیں، ہم یا رسول اللہ کا نعرہ لگاتے ہیں، ہم یا غوث کا نعرہ لگاتے ہیں، ہم یا علی کا نعرہ لگاتے ہیں، ہم یا خواجہ کا نعرہ لگاتے ہیں۔ سمجھ میں آ گئی تو جواب دینا پڑے گا۔ اگر دۄشوے جہنمس چھِ، لیکن ہم نبی سے مانگ رہے ہیں، ہم خواجہ سے مانگ رہے ہیں، ہم غوث سے مانگ رہے ہیں۔ بتا مولوی فتویٰ کیا لگے گا؟ فتویٰ ان سے سنو۔ بتاؤ، فتویٰ تو دینا پڑے گا۔ کیٛازِ قرآن اگر دَپیو تُہی ہوت منٛگن وٲلی ہوت، بہٕ دَپہٕ ہا چلو، چلو، ییٚتہِ فتویٰ عٲش کٔرِتھ۔ لیکن بہٕ ترٛاوَتھ نہٕ توٚتام یَلہٕ، یوٚتام نہٕ ہُمن مُتعلِق تہِ فتویٰ لگایہِ، جن سے ہم مانگ رہے ہیں۔ یہِ کَتہِ اَنہِ فتویٰ؟ صدیاں گزر جائیں گے، مر جائیں گے، فتویٰ نہیں لائیں گے۔ اب لے لو۔ اب ہم ہی بتا دیتے ہیں۔ اب بتانا بس یہ ہے، اس آیت میں جو مراد ہے وہ مسلمان نہیں ہے، وہ مومن نہیں ہے، وہ مانگنے والا اور جس سے مانگ رہے وہ مراد نہیں ہے۔ یہاں سے مراد مکہ کے مشرک جو پتھروں سے مانگتے تھے۔ اللہ نے کہا، او مشرکو، جو تم بتوں سے، پتھروں سے مانگتے ہو، تمہیں بھی میں جہنم میں ڈالوں گا اور ان پتھروں کو بھی میں جہنم میں ڈالوں گا۔ ہم تو رسول سے مانگ رہے ہیں، وہاں تو مانگنے والا مشرک اور جس سے مانگتا وہ پتھر، یہاں مانگنے والا مومن، جس سے مانگ رہا ہے وہ جنت کا مالک محمد رسول اللہ۔ جنتی، جنتی۔ تاجدار ختم نبوت۔ زندہ باد، زندہ باد۔ عشق محبت، عشق محبت۔ اعلیٰ حضرت، اعلیٰ حضرت۔ داؤدی صاحب قدم بڑھاؤ۔ ہم تمہارے ساتھ ہیں۔ داؤدی صاحب تیرے جاں نثار۔ بے شمار، بے شمار۔ کیٛاہ ووٚن یا اللہ، یا رسول اللہ کی کثرت کیجیے۔ کثرت کیٛازِ ووٚن؟ تِم چھِ زانان یہی ہمارے ایمان کو بچانے والا نعرہ ہے، یہی رسول کے ساتھ رشتہ برقرار رکھنے والا نعرہ ہے۔ اوے ووٚن عاشقن دوٚپنَے، رہبر رسول زٲنِتھ یِنہٕ کانٛہہ ژےٚ ہوش ڈالی۔ ییٚلہِ ژٕ یا رسول اللہ پرکھ، ییٚلہِ ژٕ نبی کریمس آلو کرکھ، ییٚلہِ ژٕ درودِ حضور پرکھ، ییٚلہِ ژٕ نبیَس قریب گژھکھ، دشمن یی پتہٕ ڈالنٕچ کری کوٗشش، وسوس ترٛایی، یہِ چھُے نجٲزی، یہِ چھُے شرک، ہُہ چھُے شرک، یہِ چھُے ناجٲیز، ہُہ چھُے ناجٲیز، یہِ چھُے بدعت، ہُہ چھُے بدعت۔ اسی لیے نہ جانے حدیث دی حوالہٕ، قرآنُک آیت دی حوالہٕ، لیکن معنی ژارٮ۪س غلط۔ ژےٚ آسی نہٕ امیُک بیک گراؤنڈ پَے، ژےٚ آسی نہٕ امیُک شان نزول پَے، ژےٚ آسی نہٕ سیاق و سباق پَے، ژےٚ آسی نہٕ موقع محل پَے، بگڑ جاؤ گے۔ اوے چھِ دپان اعلیٰ حضرت یِہوٚے کتھ، عاشقِ رسول تہِ چھِ یِہوٚے کتھ ونان، دپان چھِ رہبر رسول زٲنِتھ یِنہٕ کانٛہہ ژےٚ ہوش ڈالی، رہبر رسول زٲنِتھ یِنہٕ کانٛہہ ژےٚ ہوش ڈالی۔ سٲیِل ژٕ تھاو ہُشٲری، سٲیِل ہُشٲری، ذِکرِ رسول کٔرِتھٕے، ذِکرِ رسول۔ اے موت مرنہٕ برونٛٹھٕے للہ اِشارٕ دیٖزِ، للہ۔ ؤنِو، ؤنِو، بابرکت محفل منٛز دوٚپُس، اے موت مرنہٕ برونٛٹھٕے للہ اِشارٕ دیٖزِ، للہ اِشارٕ دیٖزِ۔ مرنٕچ بہٕ کرٕ، واہ واہ، مرنٕچ بہٕ کرٕ تیٲری، ذِکرِ رسول کٔرِتھٕے، ذِکرِ رسول۔ کٔرِو برکت حٲصِل، دَپان چھِ کارس بنان چھِ یٲری، ذِکرِ۔ رحمت گژھان چھِ جٲری جٲری، رحمت ذِکرِ رسول، ذِکرِ۔ ایمانس بچاو ذِکرِ مصطفیٰ۔ ٹھیٖک چھا؟ شیطان سٕنٛدِ شرٕ نِش بچاو ذِکرِ غوث اعظم۔ کیٛازِ شیطانن چھُ پانے ووٚنمُت، چٲنۍ بِگاڑکھ بہٕ، گمراہ کرکھ، مگر یِم خاص آسن تِمن پوشن۔ یہِ تہِ چھُ شیطانن قرآن پاکس منٛزٕے اعتراف پانے کوٚرمُت۔ خدایس برونٛہہ کنہِ کرکھ گمراہ، مگر چانٮ۪ن خاصن پوشن۔ ربن تہِ دوٚپُس، "لیس لک علیہم سلطان"۔ میانٮ۪ن پٮ۪ٹھ چلی نہٕ چون طاقت کینٛہہ۔ ان عبادی لیس لک علیہم سلطان، بے شک یِم میٲنۍ آسن۔ شاباش۔ لیس لک علیہم سلطان۔ تِمن پٮ۪ٹھ چلی نہٕ چون کینٛہہ۔ مگر مےٚ گوٚو سوال، سٲری چھِ خۄداے سٕنٛدی۔ ربن کیٛازِ دوٚپُس ان عبادی، بے شک میٲنۍ؟ باقٕے کٔمۍ سٕنٛدۍ بنٛدٕ؟ ؤنِو حض سٲری۔ سٲری چھِنہٕ حض تٔمۍ سٕنٛدی؟ مگر ربن دوٚپُس، ان عبادی، ہے شیطان، میانٮ۪ن پوشکھ نہٕ کینٛہہ۔ مےٚ دوٚپ، خۄدایا، أسۍ کٔمۍ سٕنٛدۍ چھِ؟ سٲری ہے چٲنی۔ دوٚپُن، بنٛدٕ چھِ سٲری، مگر خاص چھِ أڑی۔ خاص چھِنہٕ سٲری۔ یِہوٚے فرق چھِ کینٛژن لُکن منٛز، غلط فہمی شِکار۔ تِم چھِ سارنٕے أکسٕے کیٹیگری منٛز اَنان۔ مگر رب دوٚپُن، سٲری چھِنہٕ اَکے کیٹیگری ہِنٛدۍ کینٛہہ۔ أتھی ننیو۔ دوٚپنس، نیر شیطان، کر پنٕنۍ کٲم، یِم زٕ گُمراہ چھی کرٕنۍ۔ مگر ان عبادی۔ مگر مےٚ دوٚپ، خۄدایا، عباد چھِ سٲری۔ یہِ کیٛاہ چھُ وَنان میٲنۍ؟ دوٚپُن، عباد گوٚو الگ، عبادی گوٚو الگ۔ سبحان اللہ، سبحان اللہ۔ اقبالن ووٚنمُت أکِس جایہِ، عبدٌ تہٕ عبدہ۔ عبدٌ تہٕ عبدہ۔ یِم چھِ زٕ لفظ۔ عبد، عبدہ۔ اقبالن کوٚرمُت أکِس جایہِ شعرس منٛز، أکِس جایہِ دوٚپُن، عبدٌ چیزِ دیگر است۔ عبدٌ چیزی و عبدہ چیزِ دیگر است۔ عبدٌ چیزی و عبدہ چیزِ دیگر است۔ این سراپا انتظار، او منتظر۔ سبحان اللہ۔ دوٚپُن، عبد گوٚو اکھ چیٖزا، عبدہ گوٚو بیٛاکھ چیٖزا۔ پتہٕ دوٚپُن، عبد گوٚو سُہ یُس انتظار کرِ، عبدہ گوٚو سُہ ییٚمِس انتظار یی کرنہٕ۔ سُہ گوٚو محمد رسول اللہ۔ بعبدہ، سبحان الذی اسریٰ بعبدہ۔ خۄدایَن دوٚپ پنُن بندے خاص۔ ییٚتہِ حض تہِ وَنان رب العالمین، عبادی، میٲنۍ بندٕ۔ مےٚ دوٚپ، خۄدایا، باقٕے؟ دوٚپُن، باقٕے چھِ عباد ضروٗر، مگر یِمن نہٕ شیطان پوشہِ، تِم گٔے عبادی۔ مےٚ دوٚپ، یہِ عبادی کیٛاہ مقصد چھُ؟ یہِ چھُ عربی نۄقطہ، ییٚتہِ چھِ عربی زانن وٲلۍ آسان۔ أسۍ ییٚلہِ وۄنۍ عباد وَنو، عباد گٔے بندٕ۔ مگر ییٚلہِ یَتھ یا بٕتھِ لگاو، یہِ چھُ بنان میون بندٕ۔ مثلاً بہٕ وَنہٕ وۄنۍ قلم۔ یُتھُے بہٕ قلم وَنہٕ، یہِ چھُنہٕ خاص بنان۔ تُہۍ چھِوا مےٚ کُن سٲری؟ یہِ چھُ سِمپل، یہِ چھُ کامن ناوُن أسۍ وَنان، یا اسمِ نکرہ چھِ أسۍ عربی گرامرس منٛز وَنان۔ یہِ چھُ، أسۍ وَنو وۄنۍ موبایل، أسۍ وَنو وۄنۍ قلم، أسۍ وَنو وۄنۍ سوٲرۍ۔ اَتھ چھا کانٛہہ خاص نسبت وُنہِ؟ یہِ چھِ سوٲرۍ۔ یہِ چھَنہٕ پَیی کِژھ چھِ، کٔمۍ سٕنٛز چھِ، کَتہِ چھِ، کیٛاہ چھِ۔ لیکن ییٚلہِ بہٕ وۄنۍ وَنہٕ صدرِ اوقاف سٕنٛز سوٲرۍ، ییٚلہِ بہٕ وۄنۍ وَنہٕ میون قلم، ییٚلہِ بہٕ وۄنۍ وَنہٕ غلام محمد صٲبُن موبایل، موبایل گوٚوا وۄنۍ خاص کِنہٕ یہِ بنیو عام؟ خاص۔ ہاں؟ ییٚلہِ اَتھ نسبت گٔے۔ کیٛاہ گٔے؟ ییٚلہِ بہٕ وۄنۍ وَنہٕ قلمی، میون قلم۔ بنیو خاص۔ سیارتی، میٲنۍ گٲڑۍ۔ یہِ یا لگاونہٕ سۭتۍ روٗدا وۄنۍ یہِ عام کِنہٕ خاص؟ خاص۔ ربن دوٚپ ابلیٖسس، دوٚپنس، ان عبادی۔ سبحان اللہ، سبحان اللہ۔ یِم میٲنۍ آسنٕے۔ مےٚ دوٚپ، عباد منٛز ییٚلہِ یہِ یا لگاونہٕ آو اَڑٮ۪ن، یِم روٗدۍ نہٕ وۄنۍ عام۔ یِہوٚے بنیو غوث اعظم۔ سبحان اللہ۔ یِہوٚے بنیو حضرت سلطان۔ سبحان اللہ۔ یِہوٚے بنیو حضرت ریشہِ مول۔ یِہوٚے بنیو حضرت علمدار۔ ییٚتہِ کُن چھِوا سٲری؟ یِم کٔمۍ کٔرۍ خاص؟ یہِ کُن تھٲیزیو مےٚ کُن توجہ۔ یِم کٔمۍ کٔرۍ خاص؟ شیطانن تہِ مٲنۍ یِم۔ دوٚپُن، آ، چٲنۍ سٲری کَرَکھ گُمراہ، الا عبادک منہم المخلصین، مگر یِم زٕ خاص آسن۔ خۄدایَن تہِ کٔرۍ خاص الگ۔ اور أسۍ چھِ دَپان غوث اعظم چھُ خاص۔ بے شک۔ أسۍ دَپان علمدار چھُ خاص۔ أسۍ دَپان حضرت داتا گنج بخش چھُ خاص۔ أسۍ دَپان اعلیٰ حضرت چھُ خاص۔ أسۍ دَپان شیخ عبدالحق محدث دہلوی چھُ خاص۔ أسۍ دَپان حضرت ریشہِ مول چھُ خاص۔ أسۍ دَپان حضرت سلطان چھُ خاص۔ یہِ چھُ سون نظریہ۔ بے شک۔ یہِ چھُ دۄن دۄہن نٮ۪ماز پران، ترٛیٚیِمہِ دۄہہِ چھُ سیٚدان یہِ تہِ أتھۍ منٛز، دَپان بہٕ تہِ چھُس یِہوٚے۔ استغفر اللہ، استغفر اللہ۔ عجیٖب حالت چھِ۔ ترٛٮ۪ن ژورن دۄہن نٮ۪ماز پٔرِتھ چھُ یہِ تہِ أتھۍ منٛز سیٚدان، دَپان بہٕ تہِ گوس علمدارس برابرٕے۔ چھُنہٕ یہِ کُنے منٛز، مگر میون تہِ کٔرۍتو کینٛژھا، بہٕ تہِ چھُسو کتھ تام منٛز۔ ایسا نہیں ہے، ایسا نہیں ہے۔ بلکہِ یِہوٚے چھُ ابلیسی حملہٕ ژےٚ پٮ۪ٹھ، یُس ژٕ اولیاہن سۭتۍ یہِ مقابلہٕ چھُ پننِس پانس کران۔ بلکہِ رب دَپان، ان اولیائی تحت لقائی، میٲنۍ اولیاء چھِ میٲنِس سایس تل کنۍ، لا یعرفہم سوائی، مےٚ بغٲر چھُنہٕ یِمن زانان کانٛہہ۔ رب دَپان پننٮ۪ن خاصن مُتعلق، یِمن چھُنہٕ مےٚ بغٲر، بلکہِ شیطانن تہِ مون یِہُنٛد مقام، دوٚپُن، یِمن پوشے نہٕ بہٕ۔ لہذا میانیو عزیزو، ییٚلہِ وۄنۍ أسۍ یِہنٛدٮ۪ن دامنن روزِ تھپھ، الحمدللہ شیطان سے ہم محفوظ ہو جائیں گے۔ جب ابھی آپ نعرہ غوث لگاتے ہو، شیطان بھاگ جاتا ہے۔ جب آپ یا رسول اللہ کا نعرہ لگاتے ہو، ییٚلہِ تُہۍ ذکر انبیاء، ذکر اولیاء چھِو کران، تو شیطان تم سے دور ہو جائے گا، تمہارا عقیدہ اور ایمان محفوظ ہو جائے گا۔ لہذا گۄڈٕنِچ گُزٲرِش چھِ میٲنۍ یِہوٚے مختصر، تُہُنٛد وقت نِمو نہٕ وۄنۍ زیادٕ کینٛہہ۔ پننِس یتھ عقیٖدس، نظریہس حفاظت تھاونہٕ خٲطرٕ چھِ تعلق اولیاہن تہٕ انبیاہن سۭتۍ لازمی۔ اوے ووٚن خداین، "وابتغوا الیہ"۔ ییٚلہِ تۄہہِ ایمان تہِ چھُو، عمل تہِ چھو، وۄنۍ ییٚلہِ مےٚ کُن چھُو یُن، وۄنۍ رٔٹِو وسیلہٕ۔ کیازِ؟ ایماندارن تہِ چھُ شیطان حملہٕ کران، نمازِ گزارن تہِ چھُ شیطان۔ یہِ تھٲیزیو توجہ مےٚ کُن۔ ایماندارن تہِ چھُ شیطان ڈالان، نمازن تہِ چھُ ڈالان۔ مگر یِم عٲرف چھِ آسان، شاباش، شاباش، یِمن چھُنہٕ شیطان پانہٕ پوران کینٛہہ۔ بوٗزِو کیازِ؟ أمِس چھِ پانس امِچ کمی ٲسمٕژ۔ یہِ بوٗزوا؟ شیطانس چھِ امے اکہِ چیٖزٕچ کمی ٲسمٕژ۔ بُزرگ دپان، أمِس منٛز ٲسۍ ترٛےٚ عٲن، اکھ اوسُس پرٕ۔ شیطانس ٲسۍ کٔژ عٲن؟ کٲشِر پٲٹھۍ چھِ عٲن ونان أسۍ، عربی پٲٹھۍ چھِ عین ونان۔ عین چھُنہٕ حظ بنان عربی پٲٹھۍ؟ کٲشِر پٲٹھۍ چھِ بنان عٲن گٲن۔ أسۍ چھِ کٲشِر، اَوَے چھُس بہٕ کٲشِر پٲٹھۍ سمجھاوان تۄہہِ۔ عربی تلفظ چھُ اَتھ عین۔ یہِ چھُس بہٕ زانان، یِم وٕنہِ دَپان، أمِس چھُنہٕ تَگان عٲن گٲن تہِ پَرنُے۔ عربی تلفظ چھُ عین، غین۔ کٲشِر پٲٹھۍ چھِ أسۍ سمجھاوان۔ دَپان عٲرف، أمِس ٲسۍ، اَکھ اوس أمِس پَرٕ۔ آ، اَکھ اوس پَرٕ۔ اگر أمِس یہِ اَکھ تہِ آسہِ ہا، یہِ گژھِ ہا نہٕ گُمراہ کینٛہہ۔ ژۄشوَے عٲن بوٗزوا جلدی؟ تۄہہِ ما آیہِ تھکاوٹ کینٛہہ؟ بوٗزوا جلدی؟ دَپان یہِ اوس اَکھ عین، یہِ اوس عٲلِم۔ اَکھ عین اوس أمِس، یہِ اوس عین سۭتۍ چھُ وۄنۍ لیکھان عٲلِم۔ عٲلِم اوسا کِنہٕ کِہیٖنۍ؟ عٲلِم یوت نہٕ کینٛہہ، یہِ اوس معلم الملائکہ، ملٲیکن تہِ سبق پرناوان۔ اَتٮ۪س چھُ مےٚ تۄہہِ نصیحت کرٕنۍ، اَسہِ چھُ سانٮ۪ن تہِ ہے عٲلِم وَنہِ نہٕ غلط۔ دوٚپ شیطانٕے عٲلِم۔ واریاہن حظ گوٚمُت یہِ پرٛٮ۪تھ۔ ہے، عٲلِم چھُنہٕ غلط وَنان۔ وَنان چھا؟ أسۍ ییٚلہِ کٲنٛسہِ وَنان، ہے، اورٕ ٲسۍ أمۍ سُنٛد ٲسۍ بوزان، ہے، عٲلِم وَنہِ نہٕ غلط، یہِ چھُ وَنان ٹھیٖکٕے۔ فیس بُکَس پٮ۪ٹھ کھوٚت مولوی، ہے، عٲلِم وَنہِ نہٕ غلط۔ یہِ تہِ چھُ عٲلمٕے۔ کِتاب زٕ ترٛےٚ برونٛہہ کَنہِ بَنیو عٲلمٕے۔ اَز ما چھُ عٲلِم بَنُن زیادٕ مُشکِل؟ یہِ زانہِ سُہ طالبہِ علم یُس 10 ؤرِین مدرسس منٛز بِچارٕ پران چھُ۔ أمِس 10 ؤرِین بِچارن نِندٕر گلان چھِ، کھٮ۪ن چٮ۪ن ختم گژھان چھُ، ماز چھُس وسان، محنت چھَس پٮ۪وان 8 ؤرِین کرٕنۍ۔ اَدٕ چھِس أسۍ دِوان اجازت کُنہِ جایہِ تھوٚد وۄتھنس، مدرسہٕ کِس سٹوٗڈنٹس۔ ییٚمِس کیٛاہ اردو کِتاب زٕ ترٛےٚ اَنن، پٔرِن حدیث جورا، دِتِن فیس بُک دٲرِتھ مولوی۔ یِم فیس بُک مولوی کٔرِوکھ رد۔ یِم رد کرٕنۍ چھِ تُہٕنٛز کٲم، مگر پرموٹ تہِ چھِوکھ یِم تُہی کران۔ یِم چھِ تِم تِم فِتنہٕ مسلہٕ ونان، بس تُہۍ چھِو دِوان یکدم شیئر، سوزان چھِو 10 یارن پننٮ۪ن، ہے، یہِ کیٛاہ ونان یہِ؟ ہے، یہِ چھُ غلط ونان، پھینکو میں، نکالو اس کو اپنے فیس بک پیج سے، ڈسکنیکٹ کر لو اس کو، چھوڑ دو اس کو۔ یہِ چھِنہٕ أسۍ پکناوان برونٛہہ۔ ؤنِو وۄنۍ، شیطان اوسا عٲلِم؟ بِلکُل۔ عٲلمٕے ہوت نہٕ، معلم تہِ۔ عالم تہِ، معلم تہِ۔ معلم گوٚو ہیٚچھناوَن وول، ٹھیٖک چھا؟ کمن؟ بِگڑیوا؟ بِلکُل۔ بِگڑیو، بِگڑیو۔ نہ، ؤنِو سٲری۔ گُمراہ گوٚوا؟ بِگڑیوا؟ تباہ گوٚوا؟ جہنمس گژھن وول چھا؟ لہذا یہِ دٮ۪ماغ منٛز کٔڑِو یہِ نٮ۪بر، یہِ ہے عٲلِم وَنہِ نہٕ غلط کینٛہہ۔ عٲلِم تہِ چھُ غلط وَنان۔ صحیح، بے شک، بے شک۔ عٲلمٕے ییٚلہِ غلط وَنان، تیٚلہِ چھُ قوم گُمراہ تہِ گژھان۔ بے شک۔ بلکہِ دیٖزیو مےٚ معٲفی، ییٚلہِ نہٕ بُرٕ لگہِ۔ ییٚلہِ عٲلمٕے غلط کران چھُنا، تَمہِ سۭتۍ تہِ چھِ قوم بِگڑان۔ ہاں، ہاں، بے شک، بالکل، ہاں، ایکسیپٹ، ایکسیپٹ۔ اکھ گوٚو عٲلمن ہُنٛد غلط وَنُن، بیٛاکھ گوٚو غلط کرُن۔ بیٛاکھ گوٚو عٲلمن ہُنٛد غلط کرُن۔ یہِ تہِ چھُ بنان وجہ قوم بِگڑنس۔ بے شک۔ اَمِکۍ ذِمہٕ دار تہِ چھِ تِم لُکھ، یِم غلط کرن، قوم وٕچھِ، تِم ہیٚچھن تِمن نِش سُہ غلط، تِمن باسہِ وَلہٕ سہلٕے، پرواے چھُنہٕ کینٛہہ اَتھ منٛز، ییٚلہِ فلٲنۍ کوٚر، ہے عٲلِم چھُ، مےٚ کیٛاہ پرواے چھُ؟ سمجھ لینا، اس عالم کی وجہ سے جو جو بگڑ جائے گا، جہنم میں جائے گا، اس کے ساتھ وہ اس کو بھی اپنے ساتھ جہنم میں لے گا۔ بے شک۔ حق، حق۔ اوے چھُ عٲلمن پٮ۪وان قدم تُلُن بڑٕ سوٗنٛچِتھ۔ بِلکُل۔ سوٗنٛچِتھ۔ سگریٹ چیوٚن چھا جٲیز کِنہٕ ناجٲیز؟ ناجٲیز۔ نہ، بہٕ لگاو نہٕ پابندی۔ کھوٗژِم حظ۔ یُس چیٖز حرام چھُ، سُہ چھُ حرامٕے، تَتھ چھِنہٕ دِوان جواب۔ مگر سگریٹَس چھُ علماء لیوٚکھمُت، ممنوع چھُ، ناجٲیز چھُ، مطلب، چیوٚن گوٚژھ نہٕ یہِ اِنسان۔ مےٚ چھُ بدل چیٖز وَنُن اَتھ منٛز۔ اگر عام چھِ سڑکہِ پٮ۪ٹھ پرابلم چھِ، اگر اکھ سڑکہِ پٮ۪ٹھ سگریٹ چیٚیہِ، گۄناہ چھُنہٕ یہِ، ناجٲیز کوٚر نہٕ أمۍ۔ مگر لُکن منٛز چھُ یہِ عٲب باسان۔ بِلکُل، بے شک۔ یِم سیٖکہٕ تُج کھیٚنۍ چھا جٲیز کِنہٕ ناجٲیز؟ بہٕ نا رُکاوہو، تُہۍ کیٛاہ چھِو کھوژان وَنان؟ حلال چھا کِنہٕ حرام چھا؟ چھا؟ اگر ذبح ٹھیٖک کرن وول آسہِ، صاف کرِ، کھیٚیہِ، گوٚو گۄناہ نہٕ۔ مگر اگر عٲلمِ دیٖن اکھ، اِمام اکھ، معتبر شخص سڑکہِ پٮ۪ٹھ یہِ کھیٚیہِ، تۄہہِ باسیا رُت کِنہٕ خراب؟ ہے، تۄہہِ یٲری کیٛاہ باسہِ؟ کیٛازِ أمِس چھُ اِنسانَس، أمِس چھُ اکھ مقام بدل۔ أمۍ سٕنٛز کانٛہہ مُباح جٲیز کٲم تہِ چھِ لُکن باسان عٲب۔ یہِ چھِ لوٗکن ہٕنٛز غلطی، یہِ چھُ أمِس اکھ مقامٕے یُتھُے۔ یہِ چھُ عزتُک مقام أمِس یُتھُے۔ أمۍ سٕنٛز لۄکٹہِ کھۄتہٕ لۄکٕٹ یۄس زن مُباح تہِ چھِ جٲیز، مگر عٲب چھُ باسان یہِ، أمۍ سُنٛد چھُنہٕ یہِ باسان ہوٚتہِ مارکیٹس منٛز یہِ کٲم کرٕنۍ کینٛہہ۔ یہِ چھا أمِس عزتکُے مقام کِنہٕ بیٚیہِ چھُس کینٛہہ؟ اوے دوٚپُم، عٲلمس چھُ کُنہِ ساتہٕ پٮ۪وان جٲیز کامہِ تہِ ترٛٲیِتھ ژھٕننہِ، تاکہِ لُکن گٔژھ نہٕ جواز میلُن۔ توجہ چھُوا مےٚ کُن؟ لُکن گوٚژھ نہٕ اَمہِ کامہِ سۭتۍ جواز میلُن۔ اوے چھُ عٲلمن پٮ۪وان احتیاط کرُن۔ اکھ گٔے مُباح، ییٚلہِ وۄنۍ ناجٲیزی عٲلِم کرِ، ییٚلہِ وۄنۍ غلطی ٹوٹل کھُلہِ عام کرِ عٲلِم غلطی، پھر قوم کیا بنے گا؟ قوم کیا کرے گی پھر؟ قوم کے سامنے پھر حق اور باطل ہم کس کو بتائیں گے؟ جب عالم ہی حق اور باطل کو ملا کر کے کھچڑی بنائے گا، پھر عوام کس چیز کو حق کہے گا اور عوام کس چیز کو باطل کہے گا؟ یہ عالموں پر ذمہ داری ہے، علماء پر ذمہ داری ہے حق اور باطل کو الگ کرنا۔ تو وۄنۍ ابلیس اوسا عٲلِم؟ معلم؟ دپ عین اوسُس۔ دوٚیِم مان بوٗزوا؟ عابد۔ یہِ اوس عبادت گُزار۔ عبادت ٲس نا کران؟ روایت چھِ یِوان، اگر أمۍ سُنٛد سجدٕ پھٔہلاوو زٔمیٖنَس، کُل کائناتَس وسن أمۍ سٕنٛدۍ سجدٕ سیٚکہِ دانہٕ ترٛاونَس روزِ نہٕ محلَس۔ ییٖتیٛاہ سجدٕ کٔمۍ کٔرۍ؟ ؤنِو، عابد اوسا؟ کٔژ ٲن آیَس؟ گۄڈٕنیُک، دوٚیِم، ترٛیٚیِم عاقل تہِ اوس۔ عقل تہِ ٲس أمِس۔ ییٚلہِ عقل ٲسٕس، تیٚلی ووٚنُن خۄدایَس، "خلقتہ من الطین وخلقتنی من النار۔" یہِ بنووتھن میٚژِ۔ نار چھُ ہیوٚر کُن لَمان، میٚژ چھِ بۄن کُن لَمان۔ لہذا نار جُکہِ نہٕ میٚژِ کینٛہہ۔ یہِ کَمہِ سۭتۍ کوٚر أمۍ یہِ؟ کٔژ آیَس؟ یِم ترٛیٚشوَے ٲن ٲسۍ أمِس۔ مگر علماء لیکھان، دَپان، اگر أمِس یہِ ژوٗرِم آسہِ ہے، یہِ کَرِ ہے نہٕ اعتراض کینٛہہ۔ یہِ عین اوس أمِس ژوٗرِم، سُہ گوٚو عارف۔ معرفت ٲس نہٕ أمِس کینٛہہ۔ اکھ گوٚو علم، بیٚیہِ گٔے معرفت۔ امام احمد بن حنبل اوس اَکہِ دۄہ پکان أکِس درویشس پتہٕ پتہٕ، فقیرس۔ تَمہِ وقتٕکۍ درویش، آز نہٕ نقلی درویش، ہُدٕ ہُدٕ وٲلۍ نہٕ کینٛہہ۔ یِم کالے کعبہٕ ژھٕنن الگٕے بنٲوِتھ، تِم درویش چھِنہٕ میٲنۍ مُراد۔ تِم ٲسۍ تَمہِ وقتہٕ، تِم ٲسۍ آسان عالم، تِم ٲسۍ آسان عابد، تِم ٲسۍ آسان عاقل، تِم ٲسۍ آسان عارف۔ البتہ تِمن پٮ۪ٹھ اوس عشقِ الہی زیادٕ غٲلب گژھان، تِم ٲسۍ مجذوب بنان۔ تِم ٲسۍ نہٕ درویش یِم زمانٕکۍ لٔنڈٕ لفنگ، تِم چھِنہٕ مُراد تَتہِ کینٛہہ۔ تِمن اوس اللہ تعالیٰ سُنٛد عشق زیادٕ غٲلب گژھان۔ تِم ٲسۍ مجذوب بنان۔ تیُتھُے مجذوبہ اکھ اوس، أمۍ سُنٛد چھُ دَوان پتہٕ پتہٕ امام احمد بن حنبل، مگر کھۄرن وورُے، کھۄرن نہٕ لٲگِتھ۔ امام احمد بن حنبل، یہِ ما چھِ لۄکٕٹ کتھا؟ حنبلی مسلکُک فاؤنڈر، یِم ژور مذہب چھِ، یِمو منٛز اکھ فاؤنڈر کُس؟ امام احمد بن اللہ۔ یا مسند امام احمد بن حنبل، یَتھ منٛز حدیثن ہُنٛد اکھ بوٚڑ بارٕ ذخیرٕ، ساسن منٛز حدیث چھِ اَتھ کِتابہِ اندر۔ دَپان، یِہوٚے چھُ پکان أمِس فقیرس پتہٕ پتہٕ۔ لُکو دوٚپُس، امام احمد بن حنبل، تۄہہِ کیٛاہ دٔلیٖل گٔے؟ تُہۍ چھِو یِتھۍ عالم، یُتھ شیخ الحدیث، یُتھ مجتہد، یُتھ فقیہ، یُتھ علامہ، یُتھ محدث، أکِس درویشس پتہٕ پتہٕ، یہِ کیٛاہ دٔلیٖل؟ دوٚپنکھ، بہٕ چھُس عٲلم، مگر یہِ چھُ عٲرف۔ دوٚپنکھ، بہٕ چھُس، یہِ چھُ، مےٚ چھُ کِتابہِ ہُنٛد علم، مگر أمِس چھُ خۄداے سُنٛد علم۔ بہٕ چھُس کِتاب زانان، یہِ چھُ ساروی کھۄتہٕ کِتابس زانان، یہِ چھُ خۄدایس زانان، خۄدا کیٛاہ گوٚو۔ تہٕ وۄنۍ کَمِچ کٔمی ٲس ابلیٖسس؟ شاباش۔ عین اکھ اوسُس نہٕ، معرفت ٲسٕس نہٕ کینٛہہ۔ اَوَے موٗجوٗب توٚگُس نہٕ پرٛزناوُن مےٚ کٔمِس چھُ سجدٕ کَرُن۔ علماء دَپان، اگر أمِس پتہ لگہِ ہا، سجدٕ اوس نہٕ حضرت آدمس، یہِ أمِس پیٚیہِ میٚژِ مٔڈِس پٮ۪ٹھ نظر، یہِ اوس نہٕ سجدٕ دراصل اَتھ کینٛہہ، دراصل اوس أنٛدرٕ کنہِ نوٗرِ محمد رسول اللہ۔ آدم سٕنٛدِس وجوٗدس منٛز کیٛاہ اوس؟ نوٗرِ محمد۔ اصلی اوس سجدٕ تٔتھۍ، مگر أمِس ٲس نہٕ معرفت کینٛہہ، أمۍ ہیوٚک نہٕ سُہ نوٗر أنٛدرِم پرٛزنٲوِتھ۔ اَوَے چھِ پٮ۪وان کَرٕنۍ عٲلمس کَس دامنس تھپھ؟ عٲرف۔ عٲلمس تہِ چھِ پٮ۪وان کَرٕنۍ دامنس کَمِس تھپھ؟ عارفین باللہن۔ تیٚلہِ چھِ یِمن تہِ صحیح وَتھ میلان۔ تہٕ لہذا میانیو عزیزو، دامن رٔٹِو اولیاء کرامن، دامن رٔٹِو پننٮ۪ن تِمن محبوب اولیاہن، یِم تۄہہِ خۄدایس نزدیٖک واتناون۔ ادروایز چھُ شیطان بڑٕ طاقتس منٛز لٔگِتھ سون ایمان برباد کرنس، سون نظریہ تباہ کرنس اور سون کردار تہِ تباہ کرنس۔ پننِس نبی سُنٛد دامن رٹو سٲری۔ آیت یۄس مےٚ تلاوت کٔر، ٹایم بچو نہٕ زیادٕ تفصیٖلس کُن کینٛہہ، الحمدللہ تُہۍ چھِو اطمینان سان بِہِتھ۔ 5 منٹ نِمہٕ بہٕ تُہُنٛد۔ رۄب دَپان، لقد من اللہ علی المؤمنین۔ اللہ تعالیٰ ہن کوٚر احسان مومنن۔ کمن؟ اذ بعث فیہم رسولا۔ ییٚلہِ یِمن منٛز آو سوزنہٕ محمد رسول اللہ۔ مگر کرنہِ کیٛاہ آو تہٕ یہِ بوٗزِو، یتلو علیہم آیاتہ۔ بس ٲخری پیغام نِیِو کانفرنسہِ ہُنٛد۔ اگر أسۍ دعویٰ عشق رسول چھِ، أسۍ گژھو قرآن پرن وٲلۍ تہِ آسٕنۍ۔ کیازِ قرآن مجیدنٕے دیُت اَسہِ تعارف رسول کریٖمن ہُنٛد۔ قرآن مجیدٕے چھُ اَسہِ ہیٚچھناوان جٲیز تہٕ ناجٲیز کیٛاہ گوٚو۔ اگر أسۍ دعویٰ چھِ، أسۍ چھِ نبیَس سۭتۍ محبت کران، تیٚلہِ چھُ نبی سٕنٛدِس تَتھ تحفس سۭتۍ محبت کرُن، یُس تحفہٕ ہٮ۪تھ نبی اَسہِ کُن آو۔ سُہ کیٛاہ چھُ؟ ؤنِو سٲری اَکہِ لَٹہِ۔ اَوَے وَنان رب العالمین، دَپان، یہِ رسول سوٗز مےٚ، مومنن پٮ۪ٹھ کوٚرُم احسان، یہِ نبی سوٗز مےٚ تۄہہِ اندر، مگر یہِ کران کیٛاہ چھُ؟ یتلو علیہم آیاتی، یہِ چھُ تۄہہِ آیات پران، ویزکیہم، بیٚیہِ چھُ مومنن ہٕنٛدۍ نفس کران پاک۔ پیغام چھُ یِہوٚے، اکھ گژھو أسۍ قرآن مجید پرٕنۍ۔ ؤنِو مےٚ سۭتۍ انشاءاللہ۔ قرآنٕچ تلاوت گژھِ ہر کانٛہہ مومن کرُن۔ کیٛازِ میٲنۍ نبیَن فرموو، یِتھ پٲٹھۍ شِشتٕرس چھو کھَے کھسان، یِتھے پٲٹھۍ چھو دِلن کھسان کھَے۔ شِشتٕرٕچ کھَے چھِ گژھان نارٕ چہِ بۄچھِ منٛز دوٗر، دِلن ہٕنٛز کھَے چھِ گژھان قرآن مجید کہِ تلاوت سۭتۍ۔ کرو کوٗشِش؟ انشاءاللہ۔ زیادٕ نہٕ کینٛہہ، اکھ پیج اگر أسۍ صُبحس پرو، أکِس قرآن کِس پیجس یا أڑِس کرو تلاوت صُبحس سُلہِ وۄتھو، کوٗشِش کرو۔ مےٚ سۭتۍ کٔرِو انشاءاللہ رحمان۔ صُبحٲے صُبحٲے کلام کٔمِس سۭتۍ؟ خدایس سۭتۍ۔ کیازِ مولا علی، حضرت علی فرماوان، دپان، ییٚلہِ مےٚ شوق اوس گژھان بہٕ کرٕ ہا خدایس سۭتۍ کتھ، بہٕ اوسُس نماز لاگان۔ سبحان اللہ۔ مگر ییٚلہِ مےٚ شوق اوس گژھان خداے گوٚژھ مےٚ سۭتۍ کرُن کتھ، بہٕ اوسُس قرآن مجیدٕچ تلاوت۔ قرآن مجیدٕچ تلاوت گژھِ ہر کانٛہہ مومن کرُن۔ اور اوے چھِ أسۍ کوٗشِش کران، صوت الاولیاء درس گاہ کٔرِو جایہِ جایہِ قٲیِم۔ بے شک۔ سانٮ۪ن والدینن روٗد نہٕ وۄنۍ سُہ شعوٗر، یِم پرناوہن بچن گۄڈٕ گرن منٛز قرآن۔ اَسہِ چھُنہٕ گۄڈٕ والدیننٕے قرآن پتہ کیٛاہ گوٚو، أسۍ کیٛاہ پرناوو بچن؟ آز چھُنہٕ سانٮ۪ن مالٮ۪ن ماجٮ۪ن پَیی قرآن مجیدٕکۍ اصوٗل، تجویٖد کیٛاہ گٔے، قرأت کیٛاہ گٔے، مسٲیِل کیٛاہ گٔے، ترجمہٕ کیٛاہ گوٚو۔ لہذا چھِ وۄنۍ صوت الاولیاء یِم ذمہٕ دار، تُہۍ گامہٕ گامہٕ پھیران، شہرٕ شہرٕ، گلی گلی، ہے، درس گاہن منٛز ترٛٲیتوکھ یِم پنٕنۍ بچہِ۔ اَسہِ ہسا چھُ پروگرام بنوومُت، یِم گژھِ قرآن مجیدٕکۍ قاری تہِ بنٕنۍ، حافظ تہِ بنٕنۍ انشاءاللہ۔ گۄڈٕنِچ کٲم کیٛاہ کرو وۄنۍ؟ قرآن مجید کرو؟ ؤنِو سٲری انشاءاللہ۔ یِم مٲلۍ ماجہِ گژھن مرنہٕ پتہٕ گوٚژھ اَسہِ سرمایہِ روزُن۔ تِم بوٗزِن جلدی منٛز اکھ رِوایت۔ میٲنۍ نبیَن فرموو، حضرت عیسیٰ سُنٛد قول، فرماوان، اَکہِ دۄہ درٛاو عیسیٰ پیغمبر قبرستان مٔنٛزۍ۔ کَپٲرۍ درٛاو؟ اَتہِ وٕچھِن قبرِ چلان أکِس عذاب، نار وۄتھان اَتھ، نار۔ آز چھُو تُہۍ رۄہنہٕ پوش ژۄچہِ ترٛاوان، چھِو نا؟ یِمن میتن خٲطرٕ ایصالِ ثواب کران، مےٚ چھُنہٕ تُکُن وۄنۍ گژھُن کینٛہہ۔ لیکن سُنو، دَپان، اَسہِ وٕچھ قبرِ وۄتھان نار۔ عیسیٰ علیہ السلام دَپان، بہٕ گوس بڑٕ متفکر، دعا کوٚرُن، کیٛاہ کوٚرُن، درٛاو۔ مگر خۄدایَس ووٚنُن، رۄبا، أمِس کیٛازِ یہِ ذلالت ییٖژاہ؟ نٔنۍ پٲٹھۍ عذاب، نٔنۍ پٲٹھۍ قبرِ وۄتھان نار۔ دوٚپنَس، عیسیٰ، یہِ اوس گۄناہ گار، یہِ اوس مستحق نار، یہِ اوس مستحق عذاب، أمِس چھُ پننٮ۪ن عملن ہُنٛد سزا میلان۔ عیسیٰ درٛاو یورٕ، اورٕ آو کینٛژھِ کٲلۍ واپس۔ اَتہِ وٕچھُن قبرِ نارس بنیومُت نوٗر۔ سبحان اللہ۔ گُلزار بنیومُت نارس۔ شُکرانہٕ کوٚر پروردگار عالمیٖنا، ییٚمِس کیٛاہ عنایت رب العالمیٖنن۔ دوٚپُس، ییٚلہِ یہِ دُنیا منٛز درٛاو، یہِ اوس گۄناہ گار، أمِس اوس پننٮ۪ن گۄناہن ہُنٛد کیٛاہ میلان؟ مگر أمۍ درٛاو پتھ کُنہِ گرٕ واجِنۍ، تٔمِس اوس اللہ تعالیٰ ہن أمۍ سُنٛد بچہِ دیُتمُت شِکمس منٛز۔ اَندِ مرنہٕ پتہٕ زاو سُہ بچہِ، سُہ گوٚو ہنا بالغ۔ أمۍ سٕنٛز گرٕ واجِنۍ ٲس رٕژ نیک کٔرمٕژ خۄدایَن۔ تٔمۍ ترٛوو أمۍ سُنٛد سُہ بچہِ درس گاہ چٲنۍ کِتاب پرنہٕ خٲطرٕ۔ انجیل، یۄس عیسیٰ علیہ السلام پٮ۪ٹھ نٲزِل گٔے۔ دوٚپنَس اُستادَن، دوٚپُس، بیٹے، پَر بسم اللہ الرحمن الرحیم۔ کَتھ زبٲنۍ منٛز؟ خۄداے سُنٛد ناو کر سا یاد۔ حضوٗرو فرموو، عیسیٰ پیغمبر فرماوان، رب العالمینس دوٚپ أمِس بچس ووٚنُن، دوٚپنس، اے بچہِ، کر سبق یاد، یہِ روز بار بار پرنہِ رحمان تہٕ رحیم۔ کتھ منٛز؟ درس گاہس منٛز۔ کیٛاہ لوٚگ پرنہِ؟ رحمان۔ ییٚلہِ یہِ بار بار رِپیٖٹ لوٚگ کرنہِ، دوٚپنس، اے عیسیٰ، چھُس خۄداے ونان، ییٚلہِ أمۍ سٕنٛدۍ بچن دُنیاہس منٛز مےٚ بار بار رحمان تہٕ رحیم کٔرۍ کٔرۍ آلو کوٚر، میٲنِس رحمتس گوٚو نہٕ گوارٕ۔ ییٚمۍ سُنٛد بچہِ مےٚ دُنیاہس منٛز رحمان تہٕ رحیم کٔرۍ کٔرۍ چھُ بار بار آلو کران، أہنٛدِس مٲلِس کیٛاہ دِمو أسۍ سزا؟ اس بچے کی بار بار رحمان اور رحیم کا تکرار کرنے کی وجہ سے اس باپ کے عذاب کو ہم نے ٹال دیا، اس نار کو نور میں تبدیل کر دیا۔ کروا کوٗشِش پنٕنۍ بچہِ قرآن مجیدٕچ تعلیٖم؟ أسۍ چھِنہٕ تۄہہِ وَنان یِم ترٛٲیِو دارالعلومس سٲری، یِمن اللہ تعالیٰ توفیٖق دِوان تِم چھِ گژھان، مگر کم از کم صُبحس تہٕ شامس تھٲیِو یِمن بچن درس گاہ سۭتۍ لایہِ کھۄلہِ پابندی سان۔ ایسا نہیں کہ استاد کرِ معموٗلی یِمن بے عزتی تہٕ وَلہٕ بیٚہہ گرے، وۄنۍ چھُ ژےٚ مولوی بنُن۔ ایسا نہیں، ایسا نہیں۔ اگر بچہِ بہانہٕ بنایہِ پٲٹھۍ سکوٗل چھِ جبرن کڑان، یہِ پزن درس گاہ کڑُن۔ گۄڈٕنِچ ذمہٕ دٲری چھےٚ یِہے۔ اگر یژھان چھُکھ سٲنۍ بچہِ گژھن نہٕ نشہٕ کرٕنۍ کینٛہہ، اگر یژھان چھُکھ سٲنۍ بچہِ گژھن نہٕ منشیاتن ہٕنٛدۍ عٲدی بنٕنۍ کینٛہہ، اگر یژھان چھُکھ سٲنۍ بچہِ تہٕ بچی گژھِ نہٕ شرٲبۍ تہٕ بد کردار بنٕنۍ، تیٚلہِ تھاو یِمن لایہِ کھۄے کتھ سۭتۍ؟ کٔرِو مےٚ سۭتۍ انشاءاللہ رحمان۔ تیٚلہِ تھاو لایہِ کھۄے قرآنس سۭتۍ۔ ییٚلہِ قرآن مجیدُک جام معرفت چٮ۪ن، یِمن چھَنہٕ پتہٕ بدل کانٛہہ گنٛدٕچ جام چٮ۪نٕچ ضروٗرت۔ قرآن مجیدس چھُ اکھ لذت، اکھ چاشنی، اکھ میچر۔ امہِ کِس تلاوتس سۭتۍ چھِ اکھ لذت اکھ انشاءاللہ۔ یتلو علیہم آیاتہ۔ دوٚپنَس، یہِ نبی چھُ یِمن کیٛاہ پران؟ آیات۔ وَیُزَکِّیہِم، بیٚیہِ چھُ یِہنٛدٮ۪ن نفسن کیٛاہ کران؟ پاک۔ دَپ، یُس نبی سُنٛد ناو ہٮ۪نہٕ وول گژھِ آسُن، یہِ گژھِ پاک صاف تہِ آسُن۔ ییٚلہِ أسۍ میٖلادٕچ کتھ کرو، آز چھا میٖلادٕے تھوٚمُت ناو اَسہِ؟ ییٚلہِ أسۍ میٖلاد، ہوے سا بِہِتھ پتہٕ کَنہِ۔ سبحان اللہ، مےٚ پیٚیہِ وۄنۍ نظر۔ ییٚلہِ أسۍ میٖلادٕچ کتھ کرو، تیٚلہِ چھُ اَسہِ نظر دِنۍ، ییٚلہِ نبی زاو، ییٚلہِ نبی آو۔ ؤنِو، ؤنِو، ییٚلہِ نبی زاو، ربن کیٛاہ ووٚن؟ یُزَکِّیہِم۔ یہِ آو یِہِنٛدۍ نفس پاک کرنہٕ خٲطرٕ۔ دَپ، نبی سُنٛد زیُن تہٕ نبی سُنٛد یُن، یہِ گژھِ بنُن نفسن ہٕنٛزِ پٲکی ہُنٛد ذٔریعہٕ۔ رب دپان، وَإِنْ كَانُوا مِنْ قَبْلُ لَفِي ضَلَالٍ مُبِينٍ۔ اگر یِم امہِ برونٛٹھ گمرٲہی منٛز ٲسۍ، مگر ییٚلہِ یِم وۄنۍ نبیَس سۭتۍ جُڑے، اب یہ پاکیزہ بن گئے ہیں۔ وۄنۍ یِم میٖلاد مناون والیو، یِم میٖلاد مناون، تِہِنٛدۍ نفس گژھن نا؟ نہ جواب دِیِو لولہٕ۔ تِہِنٛدۍ فکر و خیالات گژھن نا پاک آسٕنۍ؟ کیٛازِ یِم چھِ عاشقِ محمد اور۔ مےٚ چھُ اَوَے کوٚرمُت عرض، زباں بھی صاف ہوتی ہے، بدن بھی پاک ہوتا ہے۔